مےٚ چھِ یِوان دھمکی دِنہٕ وٕنکیٚنَس فون کالزَن پٮ۪ٹھ کہِ ژٕ گژھکھ اَسہِ بٕتھِ کِنۍ پیوٚن، ژٕ گژھکھ سَمکھُن، ژٕ ترٛاوُتھ نہٕ أسۍ کِہیٖنۍ۔ السلام علیکم ورحمۃ اللہ، مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ تُہۍ مہ ٲسِو یہِ سونٛچان کہِ یِم چھِ آز بیٚیہِ أکسٕے جایہِ، یِمَن ما چھِ کانٛہہ روسٹ ویٖڈیو بَناوُن یا ما چھُ کانٛہہ کامیڈی ویٖڈیو بَناوُن۔ تو اَسہِ چھِنہٕ کانٛہہ تہِ روسٹ بَناوُن، نہ کانٛہہ کامیڈی۔ تو آز چھِ أسۍ تَوَے آمٕتۍ أکسٕے جایہِ، کیٛازِکہِ عاقب بھایَن کوٚر فون، ووٚنُن، مےٚ سۭتۍ گٔے کینٛہہ پرٛابلِم۔ تو أمِس سۭتۍ کیٛاہ پرٛابلِم گٔے، یہِ تہِ وَنو بہٕ تۄہہِ۔ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر، تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام۔ تو عاقب بھاے، ژےٚ سۭتۍ کیٛاہ پرٛابلِم گٔے، ژٕ وَن ساروٕنۍ بایَن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیونکہ تۄہہِ آسیو پتہ کہِ پٔتمہِ لٹہِ ٲس اَسہِ کنٹراورسی چلان شوکت بھایَس، مےٚ تہٕ راسِک بھایَس۔ یعنی زَن سُہ ٲس نہٕ کنٹراورسی، اَسہِ چھِنہٕ کٲنٛسہِ سۭتۍ لڑٲے، أسۍ چھِ بٲے بارٕنۍ ترٛٮ۪نوَے۔ أسۍ چھِ سٲری بٲے بارٕنۍ، اَسہِ چھِنہٕ کٲنٛسہِ سۭتۍ کانٛہہ تہِ لڑٲے۔ یِم تہِ کشمیٖرَس منٛز چھِ یوٗٹیوٗبر چھِ، کانٛہہ چھِ، أسۍ چھِ سٲری بٲے بارٕنۍ، ہیوٗ چھِ أسۍ سٲری اَکُے۔ لیکن کینٛہہ لُکو چھُ سیٖریَسلی لیوٗمُت، تِم چھِ دھمکی دِوان، أسۍ حظ، ژٕ گژھکھ برٛونٛہہ کِنۍ یُن، ژٕ ترٛاوُتھ نہٕ أسۍ کینٛہہ، ژےٚ کَرَے أسۍ یِتھ کٔنۍ، ژےٚ کَرَے تِتھ کٔنۍ۔ کینٛہہ چھِ کَران فون کالَن پٮ۪ٹھ دھمکی، کینٛہہ چھِ دِوان لوکلٹی پٮ۪ٹھ چھِ مےٚ یِوان دھمکی۔ مےٚ چھِنہٕ پانہٕ یِوان سَمٕجھ کہِ مےٚ کُس غلطی گٔے، مےٚ کیٛاہ چھُ تِمَن کوٚرمُت، مےٚ کُس دُشمنی چھِ تِمَن سۭتۍ۔ یعنی زَن مےٚ چھُ پانہٕ اَنکانشَس گوٚمُت چھُ، مےٚ چھِنہٕ سَمجھ یِوان کہِ بہٕ کَرٕ کیٛاہ، مےٚ کیٛازِ چھِ دھمکی یِوان دِنہٕ۔ مطلب، عاقب بھایَس چھِ وٕنکیٚنَس یِوان دھمکی دِنہٕ، ژٕ گژھکھ اَسہِ کُنہِ جایہِ سَمکھُن یا گژھکھ بٕتھِ پیوٚن، ژٕ ترٛاوُتھ نہٕ اَسہِ یَلہٕ کینٛہہ، ژےٚ سۭتۍ کَرے أسۍ یِتھ پٲٹھۍ۔ کال تہِ چھِ یِوان کینٛہہ لوکلٹی پٮ۪ٹھ، تو اَسہِ چھِنہٕ سَمجھ یِوان کہِ عاقب بھایَن کیٛاہ غلطی ٲس۔ یہِ چھِ صرف ویٖڈیو بَناوان بِچور۔ وۄنۍ وَنَے عاقب بھایَس ژےٚ بہٕ اَکھ کَتھ، نیکسٹ ییٚلہِ ژٕ ویٖڈیو بَناوَکھ روسٹ کانٛہہ تہِ، ژٕ ٲسۍ زِ گۄڈٕنٮ۪تھ پٔرمِشن ہٮ۪وان یِمَن۔ چوٗنٛکہِ دوستو، اَسہِ ٲس پَنٕنۍ کنٹراورسی چَلان، تو کنٹراورسی کٔر اَسہِ ختم، اَسہِ چھِنہٕ کٲنٛسہِ سۭتۍ کانٛہہ تہِ لڑٲے، ہم سب بھائی بھائی ہیں۔ اَسہِ منٛز ٲس کینٛہہ غلط فہمی، ییٚمہِ سۭتۍ اَسہِ پانہٕ ؤنۍ لڑٲے ٲس۔ مطلب، اَسہِ چھِنہٕ کانٛہہ تہِ لڑٲے۔ عاقب بھایَس چھِ وٕنکیٚنَس یِوان دھمکی دِنہٕ، لوکلٹی پٮ۪ٹھ چھِس یِوان دھمکی دِنہٕ، فون کالَن پٮ۪ٹھ چھِس یِوان دھمکی دِنہٕ، اورٕ یورٕ چھِس سوزان شیٖشہِ کہِ ژٕ گژھکھ اَسہِ سَمکھُن یا الگٲمَن پٮ۪ٹھ بٕتھِ، ژٕ ترٛاوَتھ نہٕ اَسہِ کِہیٖنۍ۔ مطلب، اَسہِ چھِنہٕ یِوان سَمجھ کہِ أمۍ کیٛاہ کوٚر، کٲنٛسہِ سۭتۍ کٔر نا کانٛہہ بدتمیٖزی، کٲنٛسہِ ووٚن نا کانٛہہ غلط الفاظ۔ یعنی زَن تُہۍ ہیٚکِو میون چیک کٔرِتھ، فیس بُک پیج تہٕ یوٗٹیوٗب چَنَل تہِ ہیٚکِو تُہۍ چیک کٔرِتھ۔ اگر مےٚ آسہِ غلطی گٔمٕژ کُنہِ تہِ جایہِ ویٖڈیوَن منٛز، مےٚ کٲنٛسہِ خلاف چھا ووٚنمُت، مےٚ کٲنٛسہِ اَنکانشَس وٲڈ چھا ووٚنمُت، تُہۍ ہیٚکِو چیک کٔرِتھ۔ یعنی مےٚ چھِنہٕ سَمجھ یِوان کہِ مےٚ کیٛازِ آیہِ دھمکی دِنہٕ۔ مطلب، بہٕ چھُس اَنکَنسیپٹ گوٚمُت، مےٚ گٔے 2 دۄہ آز۔ یہِ چھُ بِچور گوٚمُت پریشان، یہِ اوس مےٚ کران فون، مےٚ دوٚپمَس، "ژٕ کَتھ کھۄژان یارٕ، بہٕ چھُس نا یار، ژٕ کَتھ کھۄژان یارٕ؟" تو أمِس چھِ یِوان دھمکی دِنہٕ، مےٚ کیٛازِ چھِنہٕ یِوان دھمکی دِنہٕ؟ بہٕ کَرٕ اَکھ چیٖز، مےٚ چھُ موبایل نمبر چینج کَرُن، کیٛازِ سُہ گوٚو لیٖک، تِم چھِ اورٕ یورٕ کَران نمبر شِیر تہٕ تَمہِ پَتہٕ چھِ یِوان فون کال۔ أمۍ سُنٛد نمبر چھُ وٕنکیٚنَس گژھان شِیر، پَتہٕ چھِ أمِس فون کالَن پٮ۪ٹھ دھمکی یِوان، لوکلٹی پٮ۪ٹھ دھمکی یِوان۔ تُہۍ کٔرۍزیو ویٖڈیو زیادٕ سے زیادٕ شِیر، تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام۔ نیکسٹ ٹایم یُس أمِس دھمکی دی یا فون کالہِ پٮ۪ٹھ دھمکی دِیَس، تٔمِس خلاف یی سٹرکٹ ایکشن نِنہٕ۔ یعنی تِتھ پٲٹھۍ وٕچھو نہٕ أسۍ کِہیٖنۍ، سُہ ما چھِ ریلیٹِو أمِس کانٛہہ یا بیٚیہِ کانٛہہ، تو سُہ ترٛاوو نہٕ أسۍ تِتھ پٲٹھۍ کِہیٖنۍ، تٔمِس خلاف نِناوو أسۍ سٹرکٹ ایکشن۔ یعنی وِتھاوُٹ اینی ریٖزن أمِس چھِ ہٹمٹس پٮ۪ٹھ یِم دھمکی دِوان وغیرہ۔ باقی دوستو، بیٚیہِ اوس وَنان عاقب صٲب کہِ بہٕ ترٛاوٕ روسٹِنٛگ، بہٕ بَناو نہٕ روسٹِنٛگ ویٖڈیو کِہیٖنۍ۔ أمِس چھُس بہٕ یی وَنان کہِ روسٹ کر ژٕ کنٹِنیوٗ، مطلب پٔرمِشن ٲسۍ زِ ہٮ۪وان۔ یہِ چھِنہٕ یِتھے پٲٹھۍ بَناوان ویٖڈیو کِہیٖنۍ، یہِ چھِ یِمَن گۄڈٕنٮ۪تھ پٔرمِشن ہٮ۪وان۔ مگر کشمیٖر پویِنٛٹَس یعنی شوکت بھایَس ٲس نہٕ أمۍ ہیٚژمٕژ پٔرمِشن کِہیٖنۍ۔ عاقب بھایَس چھُس بہٕ یی وَنان، ژٕ تھاو روسٹِنٛگ کنٹِنیوٗ، ویٖڈیو بَناو ژٕ اَصٕل اَصٕل۔ أمِس چھِ وٕنکیٚنَس واریاہ یوٗٹیوٗبر کران میسیج، ژٕ کر اَسہِ روسٹ۔ أمِس چھُس بہٕ یی وَنان، ژٕ تھاو روسٹ کنٹِنیوٗ۔ کھۄژُن وۄژُن چھُنہٕ اَتھ منٛز کِہیٖنۍ، یہِ چھُ کنٹِنیوٗ تھاوُن۔ باقی اگر تۄہہِ آسہِ اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ ٲسۍزیو نہٕ کومٮ۪نٛٹ سیکشنَس منٛز کینٛہہ غلط وٲڈ کران یوٗز کِہیٖنۍ۔ اَتھ مُتعلِق ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ ؤنِتھ، یہِ چھِ تُہٕنٛز مرضی۔ تو وۄنۍ اوترٕ شوکت بھایَن، کینٛہہ چھِ آسان زندگی کے ستائے ہوئے لوگ نا، جو بیڈ کمنٹس کرتے ہیں۔ بیٚیہِ کٔرۍزیو پیج تہِ فالو، یوٗٹیوٗب چینل تہِ سبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت۔ اللہ حافظ۔